بسم اللہ الرحمن الرحیم۔ پیارے بچو، ٲٹھمہِ ہُنٛد کٲشُر چھِ أسۍ پران۔ راتھ مۄکلوو اَسہِ سبق ریٚیہِ پٔرِتھ۔ تَتہِ لوٚگوُ تۄہہِ پتہ افسانہٕ کیٛاہ گوٚو، تہٕ افسانس منٛز لوٚگوُ تۄہہِ یہِ تہِ پتہ کہِ آز شارٹ سٹوری، بالکل واریاہ شارٹ کران، مۄختصر افسانہٕ تہِ آو پتہٕ۔ آز چھُ اَسہِ مانسر پَرُن۔ مانسر چھُ اکھ لیک اکھ، اَتھ مُتعلِق چھُ اَسہِ پَرُن۔ اکھ جھیٖل اکھ چھُ یہِ، اَتھ جھیٖلَس مُتعلِق پَرو أسۍ۔ مانسر چھُ اکھ مٲرۍ موٚنٛد سَر۔ یُس مانسر چھُ، ناو چھُ اَتھ مانسر، یہِ چھُ اکھ مٲرۍ موٚنٛد سَر، خوٗبصوٗرت سَر۔ جوٚم شہرٕ پٮ۪ٹھ چھُ یہِ مشرقس کُن 59 کِلومیٖٹر دوٗر۔ جوٚمہِ پٮ۪ٹھ ییٚلہِ أسۍ نیرو مشرقس کُن، تۄہہِ چھُو پتہ، مشرق، مغرب، شمال، جنوب۔ ییٚلہِ مشرقس کُن چھُ نیران، تیٚلہِ چھُ یہِ 59 کِلومیٖٹر دوٗر۔ یہِ چھُ تھدٮ۪ن بالن ہٕنٛزِ کھۄنہِ منٛز قۄدرتُک اکھ شاہکار۔ تھٔدۍ بال یعنی بٔڑۍ بٔڑۍ پہاڑ چھِ، تٕہنٛزِ کھۄنہِ منٛز یعنی تِمنٕے ہٕنٛدِ درمیان چھُ یہِ اللہ تعالیٰ سُنٛد اکھ شاہکار، اکھ بٔڑ اکھ کرامتھا اَتہِ۔ زیچھر چھُس 2 میٖل، زیچھر کوٗتاہ چھُ؟ 2 میٖل۔ تہٕ کھجر اوٚڑ میٖل، کھجر چھُ اَتھ اوٚڑ میٖل۔ سیر یوٚدوَے زیادٕ چھُس نہٕ، سیر چھُنہٕ اَتھ تیوٗتاہ زیادٕ، سوٚن چھُنہٕ یہِ تیوٗتاہ زیادٕ کینٛہہ۔ توتہِ چھِ اَتھ منٛز بَجہِ بَجہِ گاڈٕ زَن تہِ ژھٲلہٕ ماران تہٕ ژھٮ۪پہٕ ژھاران گِنٛدان آسان۔ مگر تَمہِ پَتہٕ تہِ چھِ اَتھ منٛز وٕچھان کہِ بَجہِ بَجہِ گاڈٕ چھِ اَتھ سَرَس منٛز۔ تِم چھِ اورٕ یور کران، تِم چھِ وۄٹہٕ وۄٹھ کران، تِم چھِ نَژُن کران، گِنٛدان آسان، تہٕ وٕچھَن والٮ۪ن چھِ تِم خۄش کران۔ کِژھ بطخ تہِ چھُ اَتھ منٛز گاہے آبہٕ پیٚٹھۍ تہٕ گاہے آبَس منٛز دُبُک دِوان نظر یِوان۔ دَپان یِم ہسا بطخ چھِ، یِم بطخ ہسا وٕچھُکھ تُہۍ اَتھ منٛز، کُنہِ ساتہٕ چھِ یِم آبہٕ پیٚٹھۍ پَکان، بَڑٕ خۄش کران، کُنہِ ساتہٕ چھِ آبہٕ مٔنٛزۍ بُم دِوان، خۄش گژھان، کُنہِ ساتہٕ چھِ آبہٕ سۭتۍ منٛز یِم غٲب گژھان، تہٕ یہِ نظارٕ چھُ وٕچھُن لایق آسان۔ یہِ چھِ اکھ پُرسکوٗن جاے۔ قۄدرٔتی کتھا چھُ، ییٚتٮ۪تھ تہِ أنٛدۍ أنٛدۍ یِم پہاڑ آسان، منٛزٕ باغ آبہٕ ہن آسہِ، قۄدرتُک یُس نظارٕ چھُ آسان، یُس نیچرل بیوٹی چھِ، یہِ چھُ بڑٕ خۄش کران اِنسانس، تہٕ یہِ چھُ پُرسکوٗنٕے جاے آسان۔ اَتہِ چھُ روزنہٕ خٲطرٕ واریاہ کم لرِ، مکان وکان چھِنہٕ اَتہِ تیٖتیٛاہ کینٛہہ، روزان چھِ اَتہِ کم لوٗکھ۔ وۄنۍ گوٚو، سرکارن چھِ کینٛہہ ریسٹ ہاوُس تعمیٖر کرنٲومٕتۍ، مگر سرکارن چھِ کینٛہہ ریسٹ ہاوُس، یِم تہِ یِم جایہِ چھِ، یِم سیاحن خٲطرٕ جایہِ چھِ آسان، یِم تہِ ایٚکسکرشن سپاٹ چھِ، تِمن جاین چھِ سرکار بہرحال کینٛہہ نتہٕ کینٛہہ بناوان، ریسٹ ہاوُس چھِ بناوان، تاکہِ یِم مہمان یِن، تِمن مہمانن خٲطرٕ آسہِ اَتہِ جاے۔ دۄہس چھِ اَتہِ سٲلانن ہٕنٛز رٔج آسان لٔجمٕژ۔ دَپان دۄہس چھِ اورٕ واریاہ سٲلٲنۍ یِوان، واریاہ چھِ اورٕ یہِ نظارٕ وٕچھنہِ یِوان۔ تاہم چھِ اکثر سٲلان دۄہ ڈلوُنُے اَتہِ نیرُن ہٮ۪وان، مگر چوٗنٛکہِ اَتہِ چھُنہٕ تیٖتیٛاہ زیادٕ بٔستی چھِنہٕ کینٛہہ وغیرہ، اس لیے یُتھُے دۄہ چھُ یِوان ڈلُن، سٲلٲنۍ تہِ چھِ ہٮ۪وان اَتہِ نیرُن، مگر دۄہس چھُ اَتہِ آسان سخ رش۔ سرس أنٛدۍ أنٛدۍ چھُ خۄش یِنوٕنۍ سدا بہار کُلۍ تہٕ پوشہِ چمن۔ سرس أنٛدۍ أنٛدۍ چھکھ لٲگۍمٕتۍ خۄش یِنہٕ وٲلۍ سدا بہار کُلۍ، تِم کُلۍ یِم ہمیشہ چھِ روزان، بیٚیہِ چھِ پوشہِ چمن تہِ لگٲیِتھ۔ نکھے چھُ مِنہِ مۄرن ہٕنٛز اکھ پناہ گاہ تہِ، تہٕ یِتھَے کٔنۍ یِم ہسا اَتھ نکھے ہسا چھِ مِنہِ مۄرن ہٕنٛز اکھ پناہ گاہ تہِ۔ اَتھ پناہ گاہَس منٛز چھُ مور۔ پناہ گاہَس منٛز کیٛاہ کیٛاہ چھُ؟ یعنی یُس یہِ زوٗ چھُ، اَتھ منٛز چھُ اکھ چھُ مور، بیٚیہِ چھِ تیٖتر، بیٚیہِ چھِ باقی جنگلی جاناوار تہِ رچھنہٕ یِوان۔ سٲلٲنۍ چھُ سرُک نظارٕ وٕچھنہٕ پتہٕ ضروٗر پناہ گاہ وٕچھنہِ گژھان۔ دَپان ییٚلہِ کانٛہہ اور یِیہِ، ییٚلہِ سُہ ہۄتھ جایہِ وٕچھان چھُ، مانسرس تہِ وٕچھان چھُ، ییٚلہِ سُہ مۄکلاوان چھُ یہِ سرُک نظارٕ وٕچھِتھ، تَمہِ پتہٕ چھُ ضروٗر گژھان یہِ جانورن ہٕنٛز پناہ گاہ وٕچھنہِ، تِکیازِ اَتہِ یِم جنگلی جانور چھِ، تِمن ہُنٛد چھُ یِم پتہٕ نظارٕ کران تہٕ تِمن چھُ یِم وٕچھان۔ مانسر علاقس تہٕ سرس چھِ مذہبی تہٕ توٲریٖخی اہمیت تہِ۔ یُس مانسر علاقہٕ چھُ، یہِ چھُ بڑٕ اہم مذہبی لحاظ تہِ تہٕ تاریٖخی لحاظ، ہسٹری حساب تہِ، تہٕ بیٚیہِ چھُ یہِ مذہبی لحاظ تہِ۔ سرکِس بٔٹھِس پٮ۪ٹھ چھُ اکھ پرٛان محل خانٕکۍ آثار۔ یُس سر چھُ، ییٚلہِ أسۍ اَمہِ کِس بٔٹھِس کُن نظر